نیر خۄدایَس حوالہٕ۔ نیرا بہٕ تیٚلہِ؟ نیر خۄدایَس حوالہٕ۔ دُعا کٔرۍزِ۔ خۄدا تھٲینَے اوٚر جان۔ ایٚگزام گژھِ گژھُن ٹھیٖک۔ کامیٲبی۔ دُعا گژھِ نا آسُن، ایٚگزام گژھِ گژھُن۔ بہٕ درٛاوُس نا گرِ، مےٚ چھُ بوٗٹس روٗدمُت پھش دِنَے۔ بوٗٹس دیکھا پھش۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲری ٹھیٖک۔ مےٚ چھُ پگاہ CUET exam سرینگرٕ۔ مےٚ سوٗنٛچ آزَے گژھٕ بہٕ سرینگر، یعنی نایٹ کَرٕ بہٕ تَتی سٹے، صُبحٲے دِمو ایٚگزام۔ فی الحال چھُس بہٕ وٕنہِ گَری، مےٚ چھُ نیرُن سرینگر کُن۔ سرینگر نیرنہٕ برونٛٹھ ہٮ۪مو گۄڈٕنٮ۪تھ مٔمی رۄخصت، کیٛازِکہِ ماجہِ ہُنٛد دُعا گژھِ آسُن سۭتۍ۔ مٔمی آے، بہٕ نیرَے۔ نیر خۄدایَس حوالہٕ۔ نیرا بہٕ تیٚلہِ؟ نیر خۄدایَس حوالہٕ۔ دُعا کٔرۍزِ۔ خۄدا تھٲینَے اوٚر جان۔ ایٚگزام گژھِ گژھُن ٹھیٖک۔ کامیٲبی۔ دُعا گژھِ نا آسُن، ایٚگزام گژھِ گژھُن ٹھیٖک۔ مےٚ چھُنہٕ کِہیٖنۍ پوٚرمُتُے نہٕ۔ خۄدا کٔرِنَے کامیاب۔ تو نیرا؟ نیر خۄدایَس حوالہٕ۔ أمِس وَن فوٹو کَتہِ چھُ بیٹی؟ بیٹی، فوٹو کاپی زٕ دِ یوٗرۍ۔ مٲلِس ماجہِ ہُنٛد دِل گژھِ نہٕ زٕہٕنۍ دُکھاوُن۔ اگر مٲلِس یا ماجہِ ہُنٛد بد دُعا لوٚگ نا، اَکھ بَچہٕ گژھِ نہٕ زِندگی منٛز زٕہٕنۍ کامیاب۔ أکِس بَچَس یِن نہٕ پٔرزٕ اَتھِ کینٛہہ۔ فی الحال درٛاوُس بہٕ سرینگر کُن۔ گۄڈٕنٮ۪تھ چھُ مےٚ سٹاپَس پٮ۪ٹھ واتُن۔ سٹاپَس پٮ۪ٹھ چھُ مےٚ کھسُن گاڑِ کُپوارہ تام، تَتہِ پٮ۪ٹھ چھُ بیٚکِس گاڑِ کھسُن سرینگر کُن۔ ٹھیٖک چھِو حظ؟ ٹھیٖک حظ۔ بیٚیہِ چھِو حظ ٹھیٖک؟ شُکُر، کوٚت چھُکھ درٛامُت؟ کُپوارہ۔ فاینلی بہٕ ووتُس کُپوارہ۔ وۄنۍ ییٚژھن کیٛاہ مےٚ طاہر بھائی، طاہر بھائی، بڑیو کر کتھ۔ تُہۍ چھِو حظ ٹھیٖک؟ نۄیہِ چھِ یِوان تۄہہِ سۭتۍ وَنان بڑیو کر کتھ۔ کوٚت چھِ گژھُن؟ طاہر بھائی، بہٕ درٛاوُس سرینگر۔ طاہر بھائی چھُ سُہ نفر، أمِس سۭتۍ چھُس بہٕ بناوان کانٛہہ تہِ ریٖل، سُہ چھُ گژھان وایرل، 500K چھُ سُہ کھٮ۪وان۔ اکھ ریٖل بنوو مےٚ أمِس سۭتۍ، یَتھ منٛز یِم دارِ کِنۍ کٔڑ ٹٕکھ، سُہ گٔے زیادٕ وایرل، گٔے نا؟ تو ژےٚ ووٚن نا یا پتہٕ کٲنٛسہِ یِتھ پٲٹھۍ، اَسہِ وٕچھ چٲنۍ ریٖل؟ وایرل کوٚرمُت، وایرل۔ ژٕ کوٚت درٛاوُکھ؟ بہٕ درٛاوُس سرینگر، مےٚ چھِ پگاہ ایٚگزام۔ کَمیُک؟ CUET۔ اچھا، اچھا۔ سبق چھا پوٚرمُت؟ سبق نہٕ کینٛہہ پوٚرمُت۔ وَنان طاہر صٲب سبق چھا پوٚرمُت؟ ژےٚ کیٛاہ باسان یار، بہٕ ہٮ۪کا کالِفاے کٔرِتھ؟ اِنشاءاللہ، ییٚلہِ محنت چھِ کٔرمٕژ۔ بہٕ درٛاوُس نا گرِ، مےٚ چھُ بوٗٹس روٗدمُت پھش دِنَے۔ بوٗٹس دیکھا پھش۔ فی الحال درٛاوُس بہٕ سرینگر کُن، بہٕ کھوٚتُس بسہِ۔ بسہِ منٛز چھِ الگٕے مَزٕ یِوان سفر کرنس۔ بہٕ چھُس وٕنکیٚنَس فرنٹ سیٖٹس، ڈرایورس سایڈس۔ سرینگر ووتُس بہٕ، بۄچھِ ٲس واریاہ لٔجمٕژ، تو مےٚ سوٗنٛچ گۄڈٕنٮ۪تھ کھٮ۪مہٕ بہٕ کینٛہہ۔ تو بہٕ آوُس ہوٹلس منٛز، گۄڈٕنٮ۪تھ چٮ۪مہٕ بہٕ چاے، پتہٕ نیرو برونٛہہ کُن۔ دِل گوٚو مےٚ واریاہ خۄش، کیٛازِکہِ مےٚ سَمکھے وَتہِ واریاہ سبسکرایبر، ووٚنُکھ، اَسہِ چھِ ژےٚ واریاہ سپورٹ کران۔ اَمہِ سۭتۍ چھِ تھوڑا موٹیویشن میلان، یعنی اِنسانَس باسان، بہٕ چھُس کران کیٛاہ تام۔ فی الحال چھُس بہٕ پکان برونٛہہ کُن، 5 مِنٹ گٔے مےٚ پکان، بہٕ چھُس نہٕ یہِ برٛج ہٮ۪کان پار کٔرِتھ کینٛہہ۔ 20 مِنٹ گٔے مےٚ پکان۔ گۄڈٕنٮ۪تھ سوٗز یِم اَکھ لوکیشن، ووٚنُن، "ژٕ وات یَتھ لوکیشنہِ پٮ۪ٹھ۔" تور ووتُس بہٕ، پتہٕ کٔرٕن کال، ووٚنُن، "ژٕ چھُکھ غلط جایہِ ووٚتھمُت، پَکھ برونٛہہ۔" درٛاوُس بہٕ پیدل برونٛہہ، یُتھُے بہٕ کِلوٗمیٖٹر کھنٛڈ پوٚکُس، وۄنۍ چھِ کران بیٚیہِ کال، "ژٕ پَکھ واپس، ژٕ چھُکھ غلط گوٚمُت۔" ترٛاوُن نہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ۔ ٹھیٖک چھُکھا یارا؟ ژےٚ کۭژاہ میٖژا کٔڑٕتھ مےٚ أتھۍ پٮ۪ٹھ؟ بہٕ ہٮ۪کہٕ نہٕ CUET ایٚگزامٕے دِتھ پگاہ۔ سٲرٕے ہٮ۪کتھ گٔے مےٚ ختم۔ غلطی چھِ میٲنۍ کیٛاہ؟ اَتھ گوٚو لوکیشن۔ ژےٚ ووٚنُتھ مےٚ یَتھ جموں کشمیٖر نِش وات، ییٚتٮ۪تھ ووٚتھُس بہٕ۔ وۄنۍ آو أسۍ ہۄتھ یَتھ نِش، یہِ چھُنا ہُکِنۍ۔ بہٕ ووتُس ییٚتٮ۪تھ۔ میٲنی چھِ چلو۔ غلطی۔ بیٚیہِ؟ چلو ٹھیٖک۔ وۄنۍ نیرو أسۍ روٗمَس پٮ۪ٹھ۔ ییٚتہِ پٮ۪ٹھ کوٗتاہ ٹایم لَگہِ اَسہِ؟ ییٚتہِ پٮ۪ٹھ لَگہِ اَسہِ 10 مِنٹ۔ 10 مِنٹ لَگَن ییٚتہِ پٮ۪ٹھ بیٚیہِ۔ آ، 10۔ غلطی چھا چٲنۍ کِنہٕ میٛٲنۍ؟ غلطی چھِ زیادٕ میٛٲنی۔ چٲنۍ زیادٕ نا، سٲرٕے غلطی چھِ چٲنۍ۔ تو پگاہ چھُ مےٚ CUET exam. یوٗتاہ مےٚ یاد اوس، سُہ گوٚو مےٚ سورُے مٔشِتھ، سُہ کوٚر یِم مٔشِتھ۔ کیٛازِکہِ یِم تھکرونَس بہٕ، بہٕ چھُسو مذاق کران۔ مےٚ کیُتھ یاد اوس، مےٚ چھُنہٕ پَیی تَتہِ کیٛاہ یی۔ وٕچھو صُبحٲے تَتہِ کیٛاہ یی، لَگہِ نا صُبحٲے تَتی پَتہ۔ بِلکُل، صُبحٲے۔ بہٕ چھُس نہٕ تَوَے یاد کران۔ واریاہَن کورٮ۪ن تہٕ لٔڑکَن چھُ یہِ CUET exam, different ڈِسٹرکَن پٮ۪ٹھ چھِ تِمَن یُن سرینگرَس منٛز ایٚگزام دیُن۔ تو کورٮ۪ن گژھِ زیادٕ مُشکِل، کیٛازِکہِ لٔڑکہٕ ہیٚکہِ مینیج کٔرِتھ اورٕ یورٕ، کورٮ۪ن چھِ واریاہ مُشکِل گژھان۔ ایڈمنسٹریشنَس پَزِ یِمَن چیٖزَن پٮ۪ٹھ نظر کَرٕنۍ۔ باقی باسط بھائی، ژٕ کیٛاہ چھُکھ وَنان؟ باقی بہت سارا پیار آپ کے لیے۔ بہت سارا پیار۔ باقی ویڈیو چھُکھ ژٕ میٲنۍ وٕچھان ریگوٗلر؟ بِلکُل، بِلکُل۔ پَزِ یا کِنہٕ اَپزِ اَپزِ؟ پَزِ، پَزِ، اَپُز نہٕ کِہیٖنۍ۔ باقی آزُک ولاگ کرو ییٚتی اینڈ۔ مےٚ چھُ اُمید تۄہہِ آسیو یہِ ولاگ پسنٛد آمُت۔ اگر یہِ ولاگ پسنٛد آسہِ آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، بیٚیہِ تھٲیزیو یِتھے پٲٹھۍ سپورٹ جٲری۔ مےٚ چھُ پگاہ CUET یُک ایٚگزام، دُعا کٔرۍزیو۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔